أصدق القائلين وقوله الحق. وذكر فإن الذكرى تنفع المؤمنين. اللهم صل على محمد وآل محمد. الہی بحق محمد وآل محمد سون سمُن تھاو قبول۔ آمین۔ مجلس بناو مجلس رحمت۔ آمین۔ یہِ کینٛژھا ثواب چھی وعدٕ کٔرمٕتۍ تِمن، یِم نۄمن دینی مجلسن منٛز گژھن حاضر، پتہٕ پرن، پتہٕ بوزن، پتہٕ کرن تتھ پٮ۪ٹھ عمل۔ یِم ثواب مقرر چھِ کٔرمٕتۍ، اَسہِ کر تہٕ یتھ مجلسہِ تِم ثواب عطا۔ آمین۔ سٲنۍ حاجات کر روا۔ آمین۔ سٲنۍ مشکلات کر آسان۔ آمین۔ سانٮ۪ن بیمارن بخش شفا۔ آمین۔ تمام بیمارن بخش شفا۔ آمین۔ التماس کرونٮ۪ن ہٕنٛدۍ دعا کر قبول۔ آمین۔ از قحط غلا، از طاعون وبا دِ نجات۔ آمین۔ سون توبہٕ تھاو قبول۔ آمین۔ سانٮ۪ن گۄنہن کر مغفرت۔ آمین۔ پنٕنۍ رحمت، پنٕنۍ نظر عنایت، پننِس پیغمبر سٕنٛز نظر عنایت، اہلِ بیتن ہٕنٛز نظر عنایت، حضرت زہرا سلام اللہ علیہا تِہنٛز نظر عنایت کر یتھ مجلسہِ شامل حال۔ آمین۔ عزیزانِ حاضرین، بہٕ کرٕ تۄہہِ عرض یِتھ پٲٹھۍ، یِمن یِمن مجلسن منٛز بہٕ نابکار چھُس گژھان، کینٛہہ تَتہِ پَران۔ گۄڈٕنِچ کَتھ چھِ آسان مےٚ تَتہِ یِہوٚے، یۄس بہٕ پرٛٮ۪تھ جایہِ چھُس تکرار کران۔ اگر أسۍ مجلس پرو، سٮ۪ٹھاہ زیٖٹھ مجلس، تتھ منٛز آسہِ نہٕ فٲیدٕ کینٛہہ، نہ آسہِ مےٚ عمل تِمن تمام کتھن پٮ۪ٹھ، نہ آسہِ بوزن والٮ۪ن یہِ شوق تہٕ ذوق، یہِ کینٛژھا آسہِ بوٗز، تتھ پٮ۪ٹھ کرو عمل۔ سۄ مجلس زیٹھراونس منٛز چھُنہٕ کٕہٕنۍ فٲیدٕ۔ ٲخٕر مجلس گژھِ مقصد آسُن کینٛہہ کِنہٕ نہٕ؟ تتھ مجلس چھُنہٕ فٲیدَے۔ وۄنۍ اگر أسۍ پننِس بیانس منٛز کرو ژھۄچر، بوزن وٲلۍ بوزن، بہٕ تہِ کرٕ فِکر پانس سۭتۍ، پانس کرٕ اصلاح۔ بوزن وٲلۍ تہِ کرن فِکر، تِم کرن پانس اصلاح۔ تتھ منٛز چھُ فٲیدٕ۔ مےٚ چھِ واریاہن جاین دوستدار ونان، از حض پوٚرُتھ زیادٕ پہن۔ یہِ چھَنہٕ کَتھ صحیح، زیادٕ پَرُن نہ، ژھوٚٹ۔ کٲشرِس منٛز ژھوٚٹ تہٕ موٚٹ۔ اگر بہٕ زیادٕ پَرٕ، سٮ۪ٹھاہ دیٖنچہِ کَتھٕ وَنو تۄہہِ۔ یہِ ممبر تہٕ بہٕ پَرَن وول، ییٚمہِ ساتہٕ اِستادٕ گژھو پروردگارِ عالمَس برونٛٹھ کَنہِ، تَتہِ یی سوال کرنہٕ، ممبر والٮ۪ن زیادٕ۔ تَتہِ یی مےٚ سوال کرنہٕ، ییٖژٕ کَتھٕ دیٖنچہِ ؤنِتھ یِمن بوزن والٮ۪ن، مگر ژےٚ ٲسیا پانس تِمن سارنٕے کَتھن پٮ۪ٹھ عمل؟ گژھِ میانہِ باپتھ تہِ مُشکِل۔ یِم بوزن وٲلۍ چھِ آسان، یِم زیادٕ بوزن۔ یا زیادٕ کَرَن فرمٲیِش، نہ حظ، اَز پَر زیادٕ مجلِس، گھنٹَس، 2 گھنٹَن، 2.5 گھنٹَن۔ تِم تہِ چھِ ذِمہٕ دار، تِمَن تہِ یی پَگاہ پرٛژھنہٕ، تُہۍ اَتھ مجلِس منٛز ٲسِو حٲضِر، یِم زیادٕ کَتھٕ دیٖنٕچہِ وَنیو أمۍ وعظ خوانَن، تۄہہِ ٲسوا تِمَن سارنٕے کَتھَن پٮ۪ٹھ عمل کٔرمٕژ کِنہٕ نہٕ؟ گوٚو پَرَن وول تہِ گِرفتار تہٕ بوزَن وول تہِ گِرفتار۔ تَوَے کِنۍ چھِ أسۍ یہِ کوٗشِش کران، کَتھٕ کَرو کَم، بہٕ تہِ کَرٕ فِکِر پانَس سۭتۍ، تُہۍ تہِ کٔرِو فِکِر پانَس سۭتۍ۔ یِمَن کَتھَن ہُنٛد فٲیدٕ چھُ نیران پَتہٕ زِندگی منٛز سٲرسٕے اَولہٕ پٮ۪ٹھ ٲخرَس تام۔ بہٕ کَرٕ تۄہہِ اَکھ مِثال پیش۔ یِم جناب رسالت مآب صلی اللہ علیہ وسلم أڑۍ ٲسۍ تِم یُتھُے اَکھ آیہِ بوٗز تِمو، تِمن بدلیو سورُے دُنیا تٔمِس۔ تِم بنے رٕتۍ مومِن، حقیٖقی مُسلمان، دیٖنس پٮ۪ٹھ پکن وٲلۍ۔ یِتھے زیٖرٕے ٲس گٔیہِ۔ یِمن نہٕ قٲبلیت ٲس یا شوق اوسُکھ نہٕ، ذوق اوسُکھ نہٕ، أسۍ ہا ہیٚچھو، أسۍ لَبہو ہدایت، اَسہِ گٔژھ سیٚز وَتھ، اَسہِ چھُ رہبر پروردگار عالم سُنٛد پیغمبر صلی اللہ علیہ وآلہ وسلم برونٛٹھ کَنہِ، یِم ہاوَن اَسہِ وَتھ، أسۍ گژھو نجاتَس فٲیِز۔ تِمن اوس نہٕ اَمیُک ذوق شوق کِہیٖنۍ تہِ آسان۔ تِمن آو سورُے قرآنِ مجیٖد پرنہٕ، مگر اکھ آیہِ تہِ ؤژھ نہٕ تِمن اَتھِ۔ وۄنۍ کیٛاہ درٛاو مطلب؟ یہِ چھُ اِنسانَس پانَس تام، یہِ چھا یَژھان کانٛہہ ہدایت کِنہٕ چھُنہٕ یَژھان؟ أمِس چھا ذوق، أمِس چھا شوق، أمِس چھا طلب؟ ییٚمہِ ساتہٕ أمِس منٛز یہِ ذوق شوق آسہِ، تَمیُک معنی گوٚو پروردگارِ عالم چھُ أمِس اَتھٕ روٚٹ کران۔ پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ اَتھٕ روٚٹ کرنُک معنی گوٚو أمِس چھُ پَتہٕ دِوان توفیٖق، زیادٕ پَہَن، زیادٕ پَہَن، زیادٕ پَہَن۔ فرماوان پروردگارِ عالم قرآنِ مجیدس منٛز، من جاہد فینا، یُس ہسا سانہِ وتہِ منٛز جہاد کرِ، یعنی کوٗشش کرِ، زحمت تُلہِ، برداشت کرِ، دِلہٕ سۭتۍ، عملہِ سۭتۍ، پرٛٮ۪تھ کُنہِ حیثیتس منٛز، یعنی اَسہِ کُن یِیہِ، بہٕ گژھٕ خۄدایَس کُن گژھٕ ہا بہٕ۔ لنہدینہم سبلنا، یِم سانہِ وَتہٕ چھِ، ہدایت چھِ، أسۍ پَکناوون سُہ پانَے تِمَن وَتَن پٮ۪ٹھ۔ اللهم صل على محمد وآل محمد۔ یہِ کوٚر مےٚ عرض گۄڈٕ پٮ۪ٹھ، زیادٕ پَرُن کیٛاہ گوٚو، کَم پَرُن کیٛاہ گوٚو، مقصد چھُ اَصٕل جوہر۔ جوہر گوٚو مثلاً تبلیغ۔ علماء یِتھ پٲٹھۍ چھُ تۄہہِ تبلیغ کران، تَمیُک معنی گوٚو جوہر چھُ رَٹُن۔ جوہر گوٚو نَوَن مجلسن ہُنٛد، سُہ گوٚو تبلیغ۔ تبلیغ معنی کیٛاہ گوٚو؟ یُس تبلیغ پروردگارِ عالمن اَسہِ سوٗزمُت چھُ انبیاء علیہم الصلوۃ والسلامن ہٕنٛدِ واسطہٕ، آنحضرت صلی اللہ علیہ وآلہ وسلم سٕنٛدِ وساطت سۭتۍ، بیٚیہِ ائمہ طاہرین، بیٚیہِ علماء ابرار اُمتٕکۍ، یِمن اَتھِ سوزُن اَسہِ ہدایت، تبلیغ۔ تبلیغ کیٛاہ چھُ؟ تبلیغ چھُ گۄڈٕنی أکسٕے آوازِ منٛز یِوان پروردگارِ عالم سُنٛد، یا ایھا الناس، اے لوٗکو، یا ایھا الناس، اے لوٗکو۔ نیاز مُصیٖبت پَرُن، تِکیٛازِ یہِ حظ چھُ شبِ مُباہلہ، شبِ عیٖد، بوٚڑ عیٖد اِسلامَس منٛز۔ مجلس گژھِ اختتام۔ وۄنۍ کیٛاہ بوٗزوٕ تۄہہِ؟ اَسہِ چھِ عبادت کَرٕنۍ أکِس خۄدایَس وحدہ لا شریٖک لہ۔ عبادت کیٛاہ گٔے؟ عبادت گوٚو خۄداے تعالیٰ زانُن حاکم، معبوٗد، رازق، خۄدا۔ أسۍ چھِ تسٕنٛدۍ رعیت، بنٛدٕ، غۄلام۔ أمِس پادشاہِ حقیٖقیَس چھِ زٕ چیٖز آسان حکوٗمتس منٛز۔ یا چھُ آسان تس حُکُم کرُن پننٮ۪ن بنٛدن، پننٮ۪ن ماتحتن، یہِ کٔرِو، تہِ چھُ آسان کرُن۔ یا چھُ آسان تس حُکُم، میانیو ماتحت بنٛدو، میانیو مخلوٗقو، یہِ گژھِ نہٕ کرُن، تہِ چھُ آسان ترٛاوُن۔ یِتھٕے کٔنۍ یہِ تہِ چھُ سورُے توحیٖد۔ یِمنٕے دۄن کتھن پٮ۪ٹھ چھُ اسلام قٲیِم گۄڈٕ پٮ۪ٹھٕے۔ گۄڈٕ پٮ۪ٹھٕے اسلام قٲیِم۔ مےٚ کیٛازِ ووٚن گۄڈٕ پٮ۪ٹھٕے، تتھ کرٕ بہٕ وۄنۍ مۄختصر تشریح۔ یِمنٕے دۄن چیٖزن پٮ۪ٹھ۔ یا چھُ امر، یا چھُ نہی۔ یا چھُ کر، یا چھُ نہ کر۔ پتہٕ چھِ أتھۍ پٮ۪ٹھ تمام احکام چھِ پتہٕ پھہلان أتھۍ پٮ۪ٹھ۔ مےٚ کیٛازِ ووٚن تۄہہِ گۄڈٕ پٮ۪ٹھَے؟ مُمکِن چھُ کُنہِ مجلِس منٛز ما آسہِ مےٚ اَتھ کُن اِشارٕ کوٚرمُت، کانٛہہ ما وَنہِ، یُس اِسلام چھِ أسۍ مانان، یہِ ما چھُ تَمے دۄہ آمُت دُنیاہَس سوزنہٕ، ییٚمہِ دۄہ حضرت رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم آے ٲخری پیغمبر بنٲوِتھ سوزنہٕ۔ تِمو دیُت دعوت اِسلامُک دُنیاہَس۔ اگر یہِ کٲنٛسہِ ہُنٛد خیال آسہِ، اَتھ چھِ اصلاح کرنٕچ ضروٗرت۔ اصلاح چھِ اَتھ یِتھ پٲٹھۍ کَرٕنۍ، اصلاحٕچ ضروٗرت چھِ یِتھ پٲٹھۍ اَتھ، اَتھ چھُ وٕچھُن گۄڈٕ معنی اِسلامُک کیٛاہ چھُ۔ معنی اِسلامُک درٛاو اَسہِ نِش، سُہ ہسا گٔے عبادت کَرٕنۍ معبوٗدِ برحقَس، تَسُنٛد اَمُر تہِ مانُن تہٕ نہی تہِ مانُن۔ أتھۍ چھِ وَنان اِسلام، أتھۍ چھِ وَنان تسلیٖم گژھُن پروردگارِ عالمَس برونٛٹھ کَنہِ، تَسٕنٛز حکوٗمت کَرٕنۍ قبوٗل۔ أتھۍ چھِ وَنان اِسلام۔ ییٚلہِ اَسہِ یہِ اِسلامُک معنی زون، تَمیُک معنی گوٚو، ییٚلہِ گۄڈٕنی اِنسان آو یَتھ دُنیاہَس منٛز بساونہٕ رساونہٕ، سُہ چھُ گۄڈٕنیُک اِنسان تہِ، گۄڈٕنیُک پیغمبر تہِ۔ گوٚو، اِسلام آو تَمہِ زمانہٕ دُنیاہَس، ییٚلہِ حضرت آدم علیہ السلام آو بناونہٕ، پتہٕ آو یور سوزنہٕ، ہیٚرِ پٮ۪ٹھ آو بۄن والنہٕ، وۄتھ وۄنۍ، وۄنۍ بنن چانہِ ذٔریعہٕ اِنسانیتٕکۍ نسل، وۄتھ وۄنۍ پیغمبر چٲنِس پُشتس منٛز، تہٕ وس یتھ زٔمیٖنہِ منٛز، تہٕ لُکن ون پیغام، یا تِم ونن لُکن پیغام۔ اتے پٮ۪ٹھ لٔج بُنیاد اِسلامس۔ یہِ چھُنہٕ زِ آ حضرتن اوٚن منٛزے یہِ اِسلام، نہ۔ توے چھُ قرآنِ مجیدس منٛز اولہٕ پٮ۪ٹھ ٲخرس تام یہِ بیان فرماوان، یِم انبیاء چھِ، یِم چھِ شُمارس منٛز واریاہ۔ سُہ شُمار چھُ اَسہِ علماہو اوٚنمُت ییٚتہِ، چھُ عام طور پرٛٮ۪تھ مُسلمانس ییٚتہِ سوال کرو، وَن حظ پیغمبر کٔژ چھِ؟ دَپہِ 124,000 علیہم الصلوۃ والسلام، صلوات۔ اللهم صل على محمد وآل محمد۔ صلواتس چھِ قٕسم قٕسم صلوات۔ تُہۍ ؤنِو وۄنۍ کیٛاہ پَرُن؟ علیہم الصلوۃ والسلام۔ یہِ گٔے درود بر محمد آلِ محمد۔ بہرحال، کانٛہہ دَپہِ، اَمے زمانہٕ پٮ۪ٹھ ما آو؟ نہ۔ قرآنِ مجید چھُ ارشاد فرماوان، ییٚتہِ پٮ۪ٹھ مےٚ اِنسان سوٗز دُنیا۔ دُنیاہَس، تَتے پٮ۪ٹھٕ سوٗزنہٕ اِسلامُک تہٕ عبادتُک پیغام، ییٖتِس کالَس ٲخری پیغمبر حضرت مصطفیٰ صلی اللہ علیہ وآلہ وسلم دُنیاہَس۔ ارشاد فرماوان، یِم پیغمبر سوزنَس منٛز گٔے نہٕ کُنہِ جایہِ کوتٲہی۔ قرآن مجیدٕکۍ لفظ مبارک چھِ یِم، "ولقد ارسلنا رسلنا تتریٰ"، اَسہِ سوٗزۍ پیغمبر اکھ أکِس پتہٕ، اکھ أکِس پتہٕ، اکھ أکِس پتہٕ۔ تِمن پیغمبرن ہُنٛد دیٖن اوس اَکُے اولہٕ پٮ۪ٹھٕ ٲخرس تام۔ تہٕ قرآن مجیدس منٛز چھُ مکمل اشارات تہٕ تصریح میلان۔ تِم پیغمبر شُمارس منٛز واریاہ، زن چھُ اَکُے پیغمبر۔ تِمن کِتابن چھُ واریاہ شُمار، زن تہِ چھِ اَکٕے کِتاب، یۄس نبوت پتہٕ حوالہٕ آیہِ کرنہٕ ٲخرس تمام انبیاءو پتہٕ حضرت رسول خدا صلی اللہ علیہ وسلم۔ تِم ٲسۍ یہوٗد دپان، نصارا دپان، تَمہِ ساتہٕ یِم مدِ مقابل ٲسۍ اہلِ کِتاب، تِم ٲسۍ دپان، یہِ چھُ آمُت کیٛاہ تام نوٚوُے دیٖنا ہٮ۪تھ، نوٚوُے دیٖنا چھُنہٕ اَسہِ بوٗزمُتُے ییٚتہِ پنٛنٮ۪ن پیغمبرن نِش۔ خداے تعالیٰ چھُ فرماوان، قل، یا رسول صلی اللہ علیہ وآلہ، یِمن فرماو، ما کنت بدعا من الرسل، بہٕ نہ چھُس نہٕ منٛزَے کانٛہہ پیغمبر آمُت۔ پیغمبری آیہِ آدم سٕنٛدِ پٮ۪ٹھ، بہٕ چھُس ٲخری پیغمبر تَمہِ پیغامُک۔ تُہۍ وٕچھِو پنٛنٮ۪ن کِتابَن منٛز چھَنا میٛانہِ ناوٕچ بشارت؟ ٲخری زمانَس منٛز یی پیغمبر محمد صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل۔ یہِ چھُسو بہٕ تۄہہِ عرض کران توحیٖد پتہٕ نبوت۔ یہِ گٔے عدالت، عدل الہی۔ عدل الہی چھُنا اَسہِ گۄڈٕ توحیٖد، عدل، نبوت، امامت، قیامت یا معاد۔ اَسہِ اوس ییٚتہِ پانٛژھ: اصول اسلام، اصول ایمان۔ یہِ چھُ پروردگار عالم ارشاد فرماوان قرآن مجیدس منٛز، یِم پیغمبر مےٚ اولہِ پٮ۪ٹھ ٲخرس تام سوٗز، یِہٕنٛز حقیٖقت جوہر چھُ اَکُے، نوٗر چھُ اَکُے، عصمت چھِ اَکٕے، پاک و پٲکیٖزٕ آسٕنۍ یِم افراد، تِم چھِ سٲری پاک تہٕ پٲکیٖزٕ، پرٛٮ۪تھ گۄناہ نِش محفوٗظ، معصوٗم۔ معصوٗم گوٚو سُہ یُس نہٕ گۄناہ کرِ، نہ ظٲہِر، نہ بٲطِن، نہ کبیٖر، نہ صغیٖر، نہ سہو، نہ خطا، نہ گژھِ، أمِس وَنان چھِ معصوٗم۔ یعنی مُمکِنٕے چھُنہٕ یہِ کرِ خطا، یہِ چھُ نامُمکِن۔ یِم پیغمبر مےٚ سوٗزۍ، یِم سوٗزۍ مےٚ اَکے دیٖنہٕ باپتھ اَولہٕ پٮ۪ٹھٕ ٲخرس تام، آدمہٕ سٕنٛدِ پٮ۪ٹھٕ آنٛزرتس تام۔ أتھۍ وَنان عدلِ الہی۔ توحیٖدس سۭتۍ گژھِ نا آسُن عدل۔ عدل گوٚو پنٕنۍ کٲم برابر کرٕنۍ، تَتھ منٛز نہٕ کُنہِ جایہِ کھۄچر نہٕ، کیٛاہ چھُس؟ کھۄچر واچر چھُس نہٕ کِہیٖنۍ تہِ۔ یعنی عدل برابر، نہ ہیوٚر تہٕ نہ بۄن۔ کیٛاہ کرٕ بہٕ عرض تۄہہِ؟ ییٚتہِ چھا کانٛہہ طٲلبِ علما مےٚ برونٛٹھ کنہِ، یُس ساینسُک طٲلبِ علم آسہِ؟ چھا؟ یہِ تہِ اِشارٕ کران۔ ساینسن کوٚر ثٲبت دُنیاہس منٛز، یُس یہِ کاینات چھُ، اَمِچ خلقت چھِ برابر توازنس پٮ۪ٹھ۔ توازنس یہِ وَنان چھِ عدل۔ تَمیُک نتیٖجہٕ، اَمہِ زیادٕ گژھٕ نہٕ بہٕ وٕنکیٚنَس کینٛہہ، کیٛازِ مےٚ ما چھُ سُہ موضوع وٕنکیٚنَس۔ یعنی گوٚو نا، خۄدا چھُ تخلیٖقَس منٛز تہِ عادل، شریعتَس منٛز تہِ عادل۔ داد دِیِو اَتھ لفظَس۔ طالب علمَن بَڑا۔ ژٕ نِتَن آب۔ آبَس کٔژ عنصر چھِ؟ کٔژ عنصرو سۭتۍ چھُ آب بَنان؟ ہا؟ دۄیو۔ کیٛاہ کیٛاہ؟ ہا؟ زٕ کَم چھِ؟ ہایڈروجن۔ آکسیجن۔ یِم چھِنا پانہٕ ؤنۍ ضد؟ دُشمَن چھِنا؟ وۄنۍ ما چھِ مانٕنۍ ضروٗرت؟ یِم چھِ دُشمَن۔ زٕ دُشمَن۔ یِمن یِکوَٹہٕ رلاوٕنۍ چھا سٲنۍ کٲم؟ اکھ کرِ آبٕچ کٲم، سُہ گژھِ غلبہٕ، بیٛاکھ کرِ نارٕچ کٲم، سُہ تہِ کرِ غلبہٕ۔ مگر یہِ وٕچھِو، عادل کوتاہ چھُ پروردگارِ عالم، أمۍ سُنٛد یہِ قۄدرتُک کمال کیٛاہ چھُ عدالتس منٛز۔ یِہوٚے آب یُس اَسہِ چٮ۪نہٕ لایق چھُ پروردگارن بنوومُت، یِہوٚے چھُ دۄن قٕسمن، یِم اکھ أکِس خلاف چھِ، یِکوَٹہٕ بنٲومٕتۍ، بنووُن اکھ مُفیٖد چٮ۪نس لایق اَسہِ آب۔ أتھۍ وَنان چھِ عدل، عدل، عدل۔ نہ ہیوٚر، نہ بۄن۔ برابر۔ یہِ گوٚو خلقتس منٛز چھُ پروردگارِ عالم عادل۔ پتہٕ آسہِ نا سُہ عادل شریعتس منٛز۔ شریعتس منٛز عادل۔ شریعتس منٛز عدالت کیٛاہ چھِ پروردگارِ عالم سٕنٛز؟ یعنی ییٚمہِ ساتہٕ اِنسان دُنیاہَس منٛز سوٗزُن، تہٕ اِنسانَس چھُ ضروٗرت گۄڈٕ دُنیاہَس منٛز، أمِس گژھِ آسُن زِندگی ہِنٛدۍ اسباب، اَدٕ لَسہِ پَسہِ تَرُن، اَدٕ کَرِ دیٖندٲری۔ گۄڈٕ گژھِ نا آسُن زٔمیٖن تیار۔ حضرت آدمَس برونٛہہ کٔرٕن زٔمیٖن تیار اِنسان سٕنٛدِ باپتھ۔ أخرج منها ماءها ومرعاها والجبال أرساها متاعا لكم ولأنعامكم۔ بہٕ پَرٕ واریاہ قرآن تہٕ مےٚ چھُ کُنہِ پٲٹھۍ فٲیدٕ کَرُن۔ اَصٕل بوٗزِو قرآن، بوٗزِو زِندٕ گٔژھِو، زِندٕ گٔژھِو۔ شیعہ چھِ رَژھِ ہنا دوٗرِ، دوٗرِ، دوٗرِ گوٚمُت یِمَن قرآن نِش۔ سُنی حضرات چھِ برونٛہہ پَکان، یِم چھِ پَتھ گژھان۔ یِم چھِ پَتھ گژھان۔ یہِ چھُ واویلا سانہِ خٲطرٕ۔ قرآن چھُ سورُے سانہِ باپتھ ہدایت با اہلِ بیت علیہم الصلوۃ والسلام۔ یِم اصحابِ قرآن چھِ، اہلِ بیت علیہم الصلوۃ والسلام، تِم ہیٚچھنٲے أسۍ قرآنُک مقصد کیٛاہ چھُ۔ تِم گٔے حضرت حضرت صلی اللہ علیہ وآلہ بیٚیہِ باقٕے۔ ییٚلہِ اِنسان چھُس یورٕ سوزُن، زٔمیٖن چھِ ٲسمٕژ گۄڈٕ صرف نارٕے یٲژ، نارٕ گولہٕ۔ اَتھ پَکہٕ بہٕ سٮ۪ٹھاہ برٛونٛہہ، مےٚ چھُنہٕ زیادٕ بیان کرنُک موقعہٕ وٕنکیٚنَس کِہیٖنۍ۔ شیہلوو خۄدا تعالیٰ ہَن وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ۔ ییٖتِس کالَس یہِ بَنووُن سۄے زٔمیٖن یۄس اَسہِ وٕنکیٚنَس استعمالَس چھِ۔ بَنووُن اَتھ میٚژ، نباتات، جمادات، کانٛگٕر، دٔریاو، سورُے، سورُے لَسنَس بَسنَس قٲبِل، یَتھ أسۍ وٕنکیٚنَس استفادٕ چھِ کران، یَتھ زٔمیٖنَس أسۍ وٕنکیٚن کِس زمانَس منٛز چھِ ژٔپۍ ہٮ۪وان۔ یہِ ہٮ۪وان ییٚمِس ژٔپۍ زٔمیٖنَس پٮ۪ٹھ، یہِ ہٮ۪وان ییٚمِس ژٔپۍ۔ أمِس نہٕ آسان حقٕے، مگر ژٔپۍ ہٮ۪وان، کھٮ۪وان، غصب کران۔ یہِ چھُنہٕ پتہ پروردگارِ عالمس کوتاہ چھُ خرٕچ گوٚمُت قۄدرتُک نظام، یُس زن چھُ سامان یہِ شیہلاونس، شیہلاونس۔ وۄنۍ چھُس اِنسان یورٕ اَنُن۔ وٕچھِو، عادل کَس چھِ وَنان شریعتس منٛز؟ علماء چھِ فرماوان، پروردگارِ عالمس ییٚلہِ اِنسان اوس دُنیاہس منٛز اَنُن، تٔمۍ تھٲے زٕ چیٖز پانس پٮ۪ٹھ وٲجِب، ضروٗری، یعنی ذِمہٕ دار خۄدا، غٲر ذِمہٕ دار خۄدا نہٕ کینٛہہ۔ اکھ، أمِس دیُن گۄڈے رِزق، پتہٕ کرُن ہدایت دیٖنچہِ وتہِ۔ وۄنۍ اوس اِنسان یور، یِنَے زٔمیٖن ٲس اصلاح کرنٕچ واریاہ ضروٗرت۔ یِمن ساسہٕ بَدٮ۪ن ؤرین منٛز کوٚر پروردگارِ عالمن کُرے زٔمیٖن تیار اِنسان سٕنٛدِ بسنہٕ باپتھ۔ أخرج منها ماءها ومرعاها، یہِ چھُ کوٚرمُت۔ والجبال أرساها متاعا لكم ولأنعامكم۔ آب کوٚرُن جٲری، پہاڑ بنٲومو، کۄلہٕ کٔرِم تیار، دریا کٔرِم تیار۔ تُہنٛدِ باپتھ یُتھ متاع بنہِ، دُنیاہُک سامان بنہِ، ولأنعامكم، بیٚیہِ تُہنٛدٮ۪ن چاروایَن ہٕنٛدِ باپتھ۔ چاروٲے چھُ قرآنِ مجیدس منٛز واریاہن جاین حصہٕ دار تھوٚومُت أمِس اِنسان سٕنٛدِس رِزقس منٛز۔ مگر اِنسان ووت تَتٮ۪تھ، أمۍ کٔر چاروٲیی ختم، أمۍ ژھُنُے گاسہٕ چرٲیی کھیٚیِتھ۔ واویلا چھُنہ، یہِ چھا قرآن پَران؟ قرآن کِتھ پٲٹھۍ چھُ أسۍ سیٚنٛزراوان یَتھ زِندگی؟ نَتہٕ کیٛاہ پیوٚو پروردگارِ عالمس منٛز پَرناوُن؟ تُہنٛدِ باپتھ بنوو مےٚ یہِ۔ نہ، ولأنعامكم، بیٚیہِ تُہنٛدٮ۪ن چاروایَن، یِم تۄہہِ خدمت گُزار زِندگی منٛز مےٚ تھٲومٕتۍ۔ یہِ اوس گاسہٕ چرٲے۔ تَوَے چھُ فقہس منٛز گاسہٕ چرٲے ہُنٛد حُکُم پتہ۔ اشترك فيه جميع المسلمين، تمام چھِ اَتھ منٛز شریٖک۔ کٲنٛسہِ ہٕنٛز چھَنہٕ، مگر سارنٕے ہٕنٛز چھِ۔ اَتھ منٛز چھِ چرٲے کَرٕنۍ چاروایَن۔ یہِ تھوٚوُکھ گۄڈٕ پٮ۪ٹھَے، حضرت آدم یور وَسنہٕ برونٛٹھٕے تھوٚوُکھ چاروایَن ہُنٛد اِنتظام۔ مگر یِم چاروٲے تہٕ یہِ تہِ تِمَن فٲیدٕ، تِم کَرَن أمِس اِنسانَس خدمت۔ مۄکلوو اَسہِ سورُے۔ وارٕ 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 کٔر اَسہِ فطرتَس نافرمٲنی۔ چھُس بہٕ وَنان وۄنۍ یَتھ عالمَس منٛز۔ وۄنۍ ییٚمہِ ساتہٕ اِنسان سوٗزمُت، أمِس چھُ سورُے مادٕ برونٛٹھ کَنہِ دُنیاہُک، مگر چھُس خام۔ خام مادٕ تھوٚونَس تیار، تِکیٛازِ یہِ چھُ عملہِ ہُنٛد عالم۔ تَتہِ اوس حضرت آدمَس کھٮ۪ن چٮ۪ن میلان بِہِتھ، مگر یہِ چھُ کشمکش حیاتُک عالم، کوٗشِش کرنُک عالم، جہادِ زندگانی کرنُک عالم، حرکت کرنُک عالم۔ یَتھ عالمَس منٛز ییٚمہِ ساتہٕ یہِ آو سوزنہٕ، خام مال تھوٚونَس سورُے تہٕ فرمونَس، اے آدم، پنٛنٮ۪ن بچن تہِ وَن، پنٛنٮ۪ن لوٗکن تہِ وَن، خۄداے تعالیٰ ہن تھوٚو پرٛٮ۪تھ کانٛہہ چیٖز تۄہہِ آیہِ زندگی ہُنٛد۔ تہٕ مگر اَتھ زندگی ہٕنٛدِس اَتھ مرحلَس منٛز یُس تُہۍ خرٕچ کٔرِو، یُس تُہۍ خرٕچ کٔرِو، یہِ اَتھ کٔرِو برابر عادلانہ تقسیٖم، عادلانہ تقسیٖم برابر کٔرِو اَتھ منٛز۔ یہِ نہٕ اَتھ منٛز ہیوٚر گژھِ، بۄن گژھِ۔ یعنی فطرت یُتھ نہٕ بدلٲیِو میٲنۍ، فطرت بدلٲیِو۔ وٕنکیٚس چھُ سورُے عالمِ اِنسانیت فطرتس وٕنکیٚنس چیلنج کران۔ فطرت، فطرت۔ ییٚتٮ۪تھ وُڈٕر سۄ والن بۄن، ییٚتٮ۪تھ ٹین سُہ تہِ والن بۄن، ییٚتٮ۪تھ کۄل تَتھ پٮ۪ٹھ بَناوان مکان۔ ٲخٕر، وَلہٕ کَرٕ، یہِ چھُنہٕ ضروٗرت تۄہہِ وَنُن، تِکیٛازِ حالات چھِ تِم سنگیٖن گژھان، وۄنۍ چھِ جایہِ تہِ ژھۄٹان، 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 یہِ نہٕ پَتہ کیٛاہ آسہِ حالات گٔمٕژ، کیٛاہ آسہِ حالات۔ تَمیُک معنی گوٚو، خۄداے تعالیٰ چھُ یہِ ذِمہٕ دٲری کھاران اِنسانَس، یہِ چھُ فطرتَس بدلاوان پانَے، پانَے اَنان قیامت۔ فرماوان، ظهر الفساد في البر والبحر۔ فساد گوٚو بِگڑاو، بِگڑیو کُرَے زٔمیٖن، دُنیا بِگڑیو۔ کَتھ منٛز؟ دٔریاوَن منٛز تہِ بِگڑیو، خۄشکِیَن منٛز تہِ بِگڑیو۔ ٲخٕر بِگڑیو کٔمۍ؟ بما کسبت ایدی الناس، تَمیُک ذِمہٕ دار چھِ یِمَے اِنسان، یِہِنٛدِ اَتھٕ۔ فطرتُک نقشہٕ ڈولُک۔ تَوَے کِنۍ ییٚمہِ ساتہٕ فطرت چھِ پَتہٕ پوٚت پھیران، سُہ کیٛاہ چھُ أمِس پَتہٕ زِندَے قبرِ واتان۔ یِم چھِ تِم کَتھٕ، یِمَن گژھن آسٕنۍ مُستقل کلاس۔ آز چھِنہ وَنان کلاس، کلاس، کلاس۔ تۄہہِ چھو پَتہ کلاس کیٛاہ چھُ؟ کیٛاہ کلاس؟ کلاس۔ یہِ چھُنہ وارٕ وارٕ طریٖقہٕ سۭتۍ پَکناوُن۔ فطرتَس گژھِ نہٕ یورٕ ٹاس لَگُن۔ فطرت گژھِ نہٕ بدلاوُن، یہِ چھُ خۄداے سٕنٛز فطرت۔ اگر دَپو أسۍ چھِ عٲش کران، مکان تہِ بَنوو اَسہِ کۄلہِ پٮ۪ٹھ، تَتھ چھُ کِہیٖنۍ نہٕ پَرواے، یہِ چھُ وُڈٕر ہے وٲج، تَتھ پٮ۪ٹھ تہِ مکانہٕ بَنٲوِتھ۔ مگر پروردگارِ عالم چھُس فرماوان، اَکہِ ساتہٕ اَنَے بہٕ بُنیُل أتھی والَس بۄن۔ مٲہِر چھِ وَنان، یِم ترٛٹہٕ چھِ آسمانہٕ وَسان، یِم کوہ پہاڑ، ٹینگ، وُڈٕر، یِم چھِ رَٹان تَمیُک سُہ زہریلہٕ مادٕ، چھِ پانَس منٛز جذب کران۔ بٔستی کُن چھَنہٕ تِم کِرنہٕ واتان کِہیٖنۍ، بَچان چھِ بٔستی۔ آز ییٚمہِ ساتہٕ تِم وُڈٕر مۄکلایَکھ، نتیٖجہٕ کیٛاہ درٛاو؟ وۄنۍ چھِ آنٛگنَن منٛز پٮ۪وان ترٛٹہٕ۔ وۄنۍ کُس چھُ رَٹَن وول؟ والجبال أرساها۔ ٹینگ تھٲیمو، پہاڑ تھٲیمو لَکٕٹۍ، بٔڑۍ بٔڑۍ پہاڑ تھٲیمو۔ یِم چھِ میٚکھ۔ یہِ چھُ راحت زندگی منٛز۔ گوٚو پروردگارِ عالمہٕ سُنٛد عادل آسُن اَتھ منٛز، کھٮ۪نَس تہٕ چٮ۪نَس منٛز، زندگی بساونَس منٛز عادل آسُن۔ کُنہِ جایہِ چھَنہٕ فرق أمۍ سٕنٛدِس عدالتَس منٛز کٲنٛسہِ۔ پَتہٕ یُس زَن أسۍ کانٛہہ بَنان چھِنہ وَنان، پَتہٕ کیٛاہ حظ گژھان یَتھ رِزقَس؟ اَڑٮ۪ن کَم، اَڑٮ۪ن زیادٕ، اَڑٮ۪ن نہٕ کِہیٖنۍ، چھُنہ سوال اَصٕل۔ اَتھ تہِ چھُ پروردگارِ عالم ذِمہٕ دار ٹھہراوان أمۍسٕے اِنسانَس۔ اگر یہِ اقتصادیاتَس منٛز تِتھَے پٲٹھۍ پَکہِ، یِتھ پٲٹھۍ خۄداے تعالیٰ چھُ فرماوان، دُنیا۔ یَتھ منٛز کرِ نہٕ کٕہٕنۍ اِنسان یہِ شکایت، مےٚ چھِ بۄچھِ۔ صلوات۔ اللهم صل على محمد وآل۔ خۄدایَن چھِ یہِ ذِمہٕ دٲری عدلٕچ وٲجمٕژ مگر حوالہٕ کوٚرُن اِنسانَس۔ وۄنۍ درٛاے سرمایہِ دار۔ تِمو بنوو سرمایہِ دُنیاہُک، یِم زن غریٖب غریٖب کھیوٚوُکھ یِہُنٛد حق، یپٲرۍ، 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 یہِ روٗد غریٖب۔ یہِ کھسہِ نہٕ خۄدایَس کینٛہہ، یہِ کھسہِ تِمن، یِم یہِ کران چھِ۔ ژھوٚٹ کیٛاہ کوٚرُکھ؟ گوٚو پروردگار عالم کوتاہ چھُ رحیٖم، ارحم الراحمین، اکرم الاکرمین۔ اِنسان سٕنٛدِ باپتھ تھوٚوُن کھٮ۪نُک تہٕ چٮ۪نُک اِنتظام وٲجِب پانَس پٮ۪ٹھ، ییٖتِس کالَس یہِ دُنیاہَس منٛز چھُ، ییٖتِس کالَس أمِس زِندگی آسہِ۔ تَتھ منٛز کٔرٕن نہٕ کٔمی، اگر کٔمی چھِ گژھان، سۄ چھِ اِنسان سٕنٛز غلطی، اِنسان سُنٛد ڈَلُن تِمو قانوٗنو نِش، یِم خۄداے تعالیٰ ہَن فطرت قانوٗن تھٲوۍ أمِس یَتھ حیاتَس منٛز۔ یہِ گٔے خۄداے تعالیٰ سٕنٛز حِکمت تہٕ دانٲیی اَتھ منٛز، رِزق دِنَس منٛز، رِزق دِنَس منٛز۔ نَتہٕ اگر پروردگار عالم آسہِ غٲر ذِمہٕ دار، اگر غٲر ذِمہٕ دار آسہِ، اِنسانَس اَنہِ ہے، یہِ آسہِ ہا اَنان، ییٚتہِ آسہِ ہے ریگِستان، گٔے نا؟ اوٚنُن اِنسان، مگر یہِ نِظام تھوٚوُس نہٕ۔ وۄنۍ چھُ اِنسان وَسنَے۔ وۄنۍ چھُ اِنسان چھُ وُنہِ یور وَسنَے۔ زٔمیٖن چھَنہٕ بنٲومٕژ برابر أمۍ سٕنٛدِ باپتھ زرخیز۔ یُتھُے یور چھُ وَسان اِنسان، سُہ چھُ وُچھان سورُے چھُ مُہیا، وۄنۍ چھُ پانَس۔ رِوایتَس منٛز چھُ، ییٚلہِ حضرت آدم، حضرت حوا علیہم السلام، حضرت پیغمبر علیہ السلام پننہِ جایہِ، پرٛٮ۪تھ پیغمبر سُنٛد ناو ییٚلہِ ہٮ۪مو تہٕ پننہِ جایہِ واتان علیہ السلام۔ یِتھ پٲٹھۍ چھُنہٕ یِوان درود ورٲے یِمن حضراتن ہُنٛد ناو ہیوٚن حرام، حرام درود ورٲے۔ حرام۔ پتہٕ چھُ نبی محمد و آل محمد علیہ الصلوۃ والسلام۔ درود ورٲے۔ یا وَنُن علمی معنی، پیغمبر چھُ وَنان، یعنی بہٕ چھُس أمۍ باپتھ فرمان۔ مگر علی چھُ وَنان، یہِ چھُ فِکرے تران یِمن لۄکٹٮ۪ن بچن، کٲنٛسہِ چھُنہٕ آسان یہِ چھُ اَسہِ بوٗزمُت علماہن نِش۔ اَتہِ ؤنِو خۄدا چھُ فرماوان، اَتہِ ؤنِو پیغمبر چھُ فرماوان، یا علی محمد چھُ کانٛہہ صاحب فرماوان، علیہ السلام تہِ ؤنِو، یِم بچہِ رٹان یاد علیہ السلام، وۄنۍ چھِنہٕ بچہِ دِوان، تِم چھِ علی، علی، حسین، حسین۔ وۄنۍ چھِ تربیت رٔٹِو، حِس کٔرِو، حِس کٔرِو، حِس کٔرِو، حِس کٔرِو۔ یہِ ٲس مےٚ درمیانس منٛز کتھ اکھ۔ خۄدا چھُ عادل رِزق دِنس منٛز تہِ۔ روایت اکھ کرٕ بہٕ تۄہہِ پیش۔ حضرت عیسیٰ علیہ الصلوۃ والسلام، تِمن اوس خۄداے تعالیٰ ہن مقام دیُتمُت معجزاتن ہُنٛد۔ تِمن نِش اوس طاقت، تِم ٲسۍ مۄردن زِندٕ کران۔ باقٕے، باقٕے، باقٕے چیٖز یِم زن مشہوٗر چھِ دُنیاہس منٛز، قرآنن کوٚرمُت چھُ تصدیٖق یِہنٛدٮ۪ن معجزاتن۔ اکھ معجزٕ چھُ تِہنٛدیو معجزاتو منٛز، ییٚمہِ ساتہٕ تِمن میوٚنٛد اوس کانٛہہ یِوان، تِم ٲسۍ پھۄکھ دِوان۔ بس یہِ اوس تٔمۍ سُنٛد میوٚنٛد ژَلان، سِلنڈرس تس پھۄکھ دِوان، تٔتۍ چھِ وَنان پَتہٕ دمِ عیسیٰ۔ دم گوٚو پھۄکھ، دمِ عیسیٰ، حضرت عیسیٰ سُنٛد پھۄکھ، مۄردن زِندٕ کران۔ أمِس چھُ اکھ دوس، اکھ اُمتی، سٮ۪ٹھاہ کوٚرُن تنگ حضرت مسیح علیہ السلام۔ حضرت، مےٚ ؤنۍتو، مےٚ کٔرۍتو تعلیٖم اسمِ اعظمٕچ، اسمِ اعظمُک کِتاب چھُ ضروٗری۔ یہِ اوس نہٕ، یِم ٲسۍ نہٕ مانان۔ مۄختصر، ٲخٕر دوس، مگر شرط فرمونس، اگر بہٕ ژےٚ دِمے اسمِ اعظم، یہِ استعمال کر۔ کٔرٕس تعلیٖم أمِس۔ درٛاو وۄنۍ۔ وۄنۍ چھُ یہِ سِر لَلہٕ وان۔ أمِس ما چھُ بانہٕ ما چھُس رَٹنُک؟ یہِ چھُ حضرتس ہاوُن، بانہٕ چھُ پیغمبرسٕے آسان سیٖنس رَٹنُک۔ غیر پیغمبر چھِ غیر، تِم چھِ غیر معصوم، یِمن چھُنہٕ۔ وۄنۍ ییٚلہِ أمۍ پیٖرن دیُتُس، یہِ سِر دیُتنس، دوٚپنس، یہِ چھُنہٕ استعمال کرٕنۍ۔ یہِ اوس امتحان۔ یہِ چھُ دپان، کُنہِ ساتہٕ ما کرٕ ہا استعمال۔ نہ۔ حُکُم چھُم نہ۔ بیٚیہِ جایہِ حُکُم چھُم نہ۔ بیٚیہِ جایہِ حُکُم چھُم نہ۔ یہِ چھُ واتان أکِس جنگلس منٛز، اَتہِ چھُ وٕچھان سُہ موٚمُت، أمِس ڈانٛچے ووٚتھس دیُتمُت اَتہِ۔ أمۍ پوٚر أمِس بسم اللہ۔ یہِ گوٚو تھوٚد سُہ۔ یہِ چھُ اورٕ یورٕ نظر کران۔ اَتہِ ما چھُ أمِس کینٛہہ؟ أمِس چھُ بۄچھِ وۄنۍ۔ یِہوٚے روٚٹُن تہٕ کھیوٚن۔ ییٚلہِ حضرتن بوٗز، فرمونکھ، خالق ہا بنیو، مگر رازق ہیوٚک نہٕ بٔنِتھ۔ یُس خالق تہِ چھُ، رازق تہِ چھُ، سُہ چھُ اللہ۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ چھُس تۄہہِ سۭتۍ ٹھیٖک، تُہۍ چھِو مےٚ سۭتۍ ٹھیٖک۔ حالات چھا ٹھیٖکٕے؟ ذہنی حالات چھا ٹھیٖک؟ گرم ما لوٚگوُ؟ دَپان وٲعظس تہٕ یِمن بوزن والٮ۪ن گژھِ نہٕ تعلق ژھٮ۪ننُے زانٛہہ۔ یُس اَسہِ نِندٕر چھےٚ کھسان، تَمیُک معنی گوٚو، یہِ چھُیی نہٕ تیار۔ یہِ چھُنہٕ تیارٕے اَمہِ باپَتھ۔ کلاسس منٛز اگر نِندٕر کھسہِ، یہِ سا وۄستاد نِندٕر کھسان۔ اگر کھسہِ، لۄکُٹ آسہِ، بچہِ آسہِ، نِندٕر نہٕ کھسان۔ اَسہِ چھِ عادت شیٚن، ییٚمہِ ساتہٕ وٲعظ چھُ واز پَران، پَتہٕ ییٚلہِ درس واتان، أمِس چھِ أچھ یِوان مُژراونہٕ۔ دَپ گۄڈٕ یُس پیغام اوس، سُے بوٗزتھٕے نہٕ ژےٚ، ژٕ کَتہِ اوسُکھ تیٖتِس کالَس؟ گوٚو، تۄہہِ تہِ چھُو جان، بہٕ تہِ چھُس جان حالَس پَکان، پَتہٕ وٕچھو خۄدا تعالیٰ کیٛاہ کَرِ۔ یہِ اوس مےٚ تۄہہِ عرض کوٚرمُت مۄختصر طور، خۄدا چھُ عادل۔ کَتھ منٛز؟ تخلیٖقَس منٛز، خلقتَس منٛز چھُ عادل۔ اِنسان یور اَننَس تہٕ یہِ بچاونَس منٛز، أمِس زِندگی ہٕنٛدۍ تمام چیٖز مُہیا تھاونَس منٛز چھُ عادل۔ یِتھَے پٲٹھۍ چھُ عادل پروردگار عالم شریعتس منٛز تہِ۔ سُہ ووٚنمو وٕنۍ، دوٚیِم چیٖز تھوٚوُن وٲجِب أمِس اِنسانَس وۄنۍ اَصٕل وَتھ، نجاتٕچ وَتھ ہاوٕنۍ دیٖنٕچ، یُتھ یہِ دُنیا تہِ ورتایہِ جان پٲٹھۍ، گژھِ ٲخرتس کُن، تَتہِ آسہِ ہمیشہِ زِندٕ۔ أتھۍ چھِ وَنان شریعت۔ اَتھ کٔر نہٕ پروردگار عالمن۔ یِتھَے پٲٹھۍ ذہن تھٲیزیو مےٚ سۭتۍ۔ یِم کٔژ نفر ؤتھۍ ییٚتہِ؟ کٔژ وار، کٔژ ؤتھۍ؟ زٕے چھِنہ، زٕے بٲژ چھِنہ۔ اَتہِ چھُنہ، تُہۍ چھِو نا مےٚ سۭتۍ برابر پَکان؟ زٕے چھِنہ۔ بۄنہٕ چھا اِنسان ہٮ۪کان؟ ما چھُ۔ اِنسان بَنہِ تیٚلہِ، ییٚلہِ یِم ییٚتہِ لَسَن تہٕ بَسَن، یِمَن گژھن بَچہِ پٲدٕ، پَتہٕ بَنہِ اَکھ گَرٕ، پَتہٕ بَنَن زٕ گَرٕ، پَتہٕ بَنَن 10 محلہٕ، پَتہٕ بَنہِ گام، پَتہٕ بَنہِ قصبہٕ، پَتہٕ بَنہِ بوٚڑ شہر، پَتہٕ واتہِ مردم شُمٲری تَتھ حدَس تام، یۄس وٕنیُک تام چھےٚ، یا ییٚتہِ پَتہٕ ییٚتہِ قیامتَس تام مردم شُمٲری اِنسٲنیتَس گژھِ واتہِ۔ مگر ساروی کھۄتہٕ چھِ اِنسان ما چھُ کانٛہہ؟ پتہٕ کیٛازِ چھِ أسۍ وَنان أمِس یہِ چھُ پیغمبر؟ پیغمبر کَسَن یِوان سوزنہٕ؟ اِنسانَن۔ اچھا، یہِ گوٚو سوال پتہٕ، یہِ بوٗزتو وۄنۍ جواب۔ پانہٕ چھُ پیغمبر، پانہٕ کَرِ پانہٕ عمل پیغمبری پٮ۪ٹھ۔ وۄنۍ ییٚمہِ ساتہٕ یورٕ سوٗزُکھ، أمِس چھِ حضرت حوا علیہ السلام، یہِ چھِ أمِس اُمتی تہِ تہٕ عاشقی تہِ، دۄشوَے چیٖز۔ ہیٚرِ چھَنہٕ یِمَن عبادت کَرٕنۍ کینٛہہ، ییٚتہِ چھِ یِمَن عبادت کَرٕنۍ۔ ہیٚرِ چھُنہٕ یِمَن فقہ نٲفذ، ییٚتہِ چھُکھ نٲفذ۔ یُتھُے یِم یور وٲتۍ، حضرت آدمَن لٲج نٮ۪ماز، بحیثیت پیغمبر۔ ییٚتہِ چھُنہٕ وۄنۍ اِنسانٕے کَس وَنہِ، مگر اَکھ اِنسان چھُنا، اَکھ حِصہٕ اِنسٲنیتُک چھُس نا، پَنٕنۍ یہِ خاندارِنۍ چھَس نا سۭتۍ، تَس وَنہِ نا کِتھ پٲٹھۍ چھےٚ نٮ۪ماز پَرٕنۍ۔ روزٕ گوٚو أکِس اَکھ اِنسان۔ رسالت مآب اُمتس کرِ دربدر تہٕ ہایس نہٕ قیامتس تام۔ صلوات۔ عقلی۔ ییٚمہِ ساتہٕ اِنسان عقلی یی کٲم، نتہٕ اگر عقلہِ دوٚپُس شۄنٛگ، اَدٕ کیٛاہ، پتہٕ چھُ پتہٕ ویٚٹھِ، پتہٕ چھَنہٕ أمِس فِکرِ۔ پتہٕ چھُنہٕ، یہِ اوس رٹان وَنان، بُزرگٕے اوس، دَپان اوس، زٕ اِنسان چھِنہٕ بُڑان جلدی کِہیٖنۍ۔ اکھ یُس چور آسہِ، یُس نہٕ عقلہِ یی کٲم کُنہِ، أمِس ما چھےٚ احساس؟ أمِس چھَنہٕ عقلٕے، یا أمِس چھےٚ سٲومٕژ عقل، یا چھَسٕے نہٕ عقل۔ أمِس چھُنہٕ وۄندٕ مَزٕ۔ دُنیاہَس منٛز یُس اِنسانَس چھُ ختم کران، سُہ گوٚو وۄندٕ مَزٕ۔ وۄندٕ مَزٕ چھُ حٮ۪سَس، ہُشٲری، چالٲکی، عقلہِ، اِدراکَس۔ یورٕ چھُ اِنسانَس سوٗر کران زِندگی منٛز۔ یُس چور آسہِ، سُہ چھُ ویٹھان، یہِ پوٹھان تہِ نہ غمٕے، نہ لایتھٕے، نہ کِہیٖنۍ تہِ نہٕ کِہیٖنۍ۔ دوٚیِم اوس دَپان، بیٛاکھ چھُنہٕ جلدی بُڑان کِہیٖنۍ تہِ، سُہ گوٚو بے نٮ۪ماز۔ جان اوس مَوٕزِچ کَتھ ٲس یہِ، تجرُبٲتی کَتھ۔ بے نٮ۪ماز کیٛازِ چھُنہٕ بُڑان؟ أمۍ چھِ نٮ۪مازِ کٔرمٕژ سلام، عقلٕے ژھٕنمٕژ ترٛٲوِتھ۔ بیٛاکھ تہِ وۄنۍ نہ چھُ أمِس غم صُبحُک، نہ چھُ پیشنُک، نہ چھُ شامُک، نہ چھُ رٲژ کیُت، نہ چھُ دۄہُک، أمِس چھُنہٕ نٮ۪مازِ سۭتۍ واسطے کانٛہہ۔ پَتہٕ اوس دَپان، یہِ بے نٮ۪ماز تہِ چھُنہٕ بُڑان جلدی کِہیٖنۍ۔ تَتھ اوس وَنان پَتہٕ بیٛاکھ صاحبِ عقل، یُس زَن یہِ چھُ بُڑان جلدی، بیٚیہِ صاحبِ نٮ۪ماز، یِم چھِ بُڑان جلدی۔ کیٛازِ؟ ہُہ چھُ عقلی أمِس وَنان کیٛاہ چھُے کَرُن، کیٛاہ چھُے نہٕ کَرُن، أمِس چھِ دۄہَس تہٕ راتَس فِکِر آسان پنٛنہِ دُنیا بساونٕچ، لساونٕچ یا حقیٖقت سمجھنٕچ۔ بہٕ سمجھا حقیٖقت کَتٮ۪تھ چھِ، کَر چھِ ژھانٛڈان۔ یہِ چھُ بوٚڑ وۄندٕ منٛزرا اکھ اِنسانَس خۄداے تعالیٰ ہَن پوٚشنومُت أمۍ سٕنٛدِس دٮ۪ماغَس۔ یہِ چھُ بُڑان بیٚیہِ بانٮ۪ماز۔ أمِس چھِ پَتہ پانٛژَن وقتَن چھُ مسجدِ گژھُن۔ أمِس چھُ صُبحٲے وۄتھُن آسان، بِستَر لگاوُن، ہوکُن تہٕ وۄتھُن، کوتاہ سَخت چھُ یہِ۔ وَندَس منٛز، رٮ۪تہٕ کالہِ منٛز، رٮ۪تہٕ کٲلِس منٛز یا شِشرِس منٛز چھُ وضوٗ کَرُن بیٚیہِ چَلان وۄتھُن۔ بیٚیہِ اَمہِ وقتٕچ میٖٹھ نیٚنٛدٕر سحرٕچ، یہِ ترٛاوٕنۍ، یہِ کوتاہ وَندٕ بدل چھُنہ اَکھ حٮ۪س چھُنہ أمِس، ذِمہٕ دٲری چھَنہ۔ اچھا، پَتہٕ بیٛاکھ وقت یِتھَے پٲٹھۍ، پَتہٕ بیٛاکھ وقت، پَتہٕ پانٛژھ وقت یِتھَے پٲٹھۍ۔ بیٚیہِ چھُس وٕچھُن، مےٚ ما گژھٮ۪م حرامُک میوٚن۔ یہِ چھُ شیران۔ حرامُک میوٚن ما گژھٮ۪م؟ نٮ۪ماز گژھٮ۪م رد، نٮ۪ماز گژھِ بٲطِل۔ یہِ ما آسٮ۪م غصب، یہِ ما آسٮ۪م جعلسٲزی ہُنٛد، یہِ ما آسٮ۪م دُ نمبری کاربارُک۔ اَتھ منٛز ما آسٮ۪م خُمُس اہلِ بیتن ہُنٛد، بہٕ بَنہٕ غٲصِب اہلِ بیتن ہُنٛد۔ اَتھ منٛز ما آسٮ۪م کٲنٛسہِ ہُنٛد یہِ میٖراث در سُنٛد میٖراث ما آسٮ۪م، اَتھ منٛز ما آسٮ۪م گوٚمُت یہِ، اچھا، یہِ جامہٕ ما گوٚم نجس، یہِ کھۄر ما گوٚم نجس، چھُنہ یہِ چھِ فِکرٕے، تَوَے چھُ یہِ بُڑان، جلدی بُڑان، ہُہ تہِ بُڑان، یہِ تہِ بُڑان، جلدی بُڑان۔ یہِ اوسُس بہٕ عرض کران، ییٚلہِ عقلٕے سٲو آسہِ، پَتہٕ چھُنہٕ پَرواے کِہیٖنۍ تہِ۔ وۄنۍ ییٚلہِ عقل گٔے بیدار، اَتہِ وٕچھُن عقلہِ تحت یہِ چھا صحیح کِنہٕ نہٕ۔ یعنی گۄڈٕنیُک پیغمبر سوال گژھان، اَتہِ کُس چھُ اِنسان؟ جواب میلان، اَتہِ چھِ حضرت حوا اِنسان علیہ السلام۔ أمِس چھِ وۄنۍ عبادت کرٕنۍ ییٚتہِ۔ تَوَے ہایس پیغمبر، یُس شوہر تہِ چھُس، پیغمبر تہِ چھُس، گویا اکھ اِنسان تہِ ترٛووُن نہٕ خۄداے تعالیٰ ہن، یَس نہٕ پیغمبر سوٗز۔ اَمہِ پتہٕ چھُ بڑان مردم شُمٲری۔ ارشاد فرمان، "ولقد ارسلنا رسلا تتریٰ"، اَسہِ سوٗزۍ اکھ أکِس پتہٕ پیغمبر، اکھ أکِس پتہٕ پیغمبر۔ گوٚو، پروردگار عالم چھُنہٕ یہِ تسلیٖم کران قرآنِ مجیدس منٛز، مےٚ کیٛاہ چھُ کانٛہہ اِنسان ترٛوومُت یَس نہٕ مےٚ ہدایت کرن وول پیغمبر چھُ سوٗزمُت۔ کانٛہہ چھُنہٕ سوٗزمُت۔ ییٖتِس کالس پتہٕ پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم آیہِ دُنیاہس منٛز۔ اوٚتتھ تام چھُ پکان نبوت برابر۔ نبوتُک مقصد اکُے، دیٖن اکُے، کلمہٕ اکُے، پیغام اکُے۔ وۄنۍ چھِ شریعتن منٛز فرق آسان پننہِ پننہِ زمانہٕ موٗجوٗب۔ مگر تِمن شریعتن ہُنٛد جوہر چھُ سُے یُس اسلام کِس شریعتس منٛز چھُ جوہر۔ یہِ چھُ اکھ بوٚڑ بحث۔ یعنی علماہن نِش آیا تِم شریعت گٔیا نسخ، یِم شریعت پتہٕ کِنہٕ نہٕ؟ أڑۍ چھِ مانان، أڑۍ چھِنہٕ مانان۔ سٲنۍ فقہا تِم چھِ دَپان، تِم نہ سا گٔے نہٕ نسخ، بلکہِ تِم ٲسۍ زمانَس مُتعلِق کینٛہہ احکام تِمَن خاص، تِم روٗدۍ نہٕ پَتہٕ یَتھ زمانَس منٛز کِہیٖنۍ تہِ۔ مگر مثلاً نٮ۪ماز ٲس اَکہِ قٕسمہٕ تِمَن، اَسہِ چھِ بیٚیہِ قٕسمٕچ نٮ۪ماز۔ نٮ۪ماز ٲس ہُتہِ تہِ جوہر نہ، ہُتہِ تہِ ٲس نٮ۪ماز، ییٚتہِ تہِ چھِ نٮ۪ماز۔ گوٚو نا؟ کِتابَن ہُنٛد مقصد چھُ جوہر چھُ کُنُے۔ ہُتہِ اوس زکوٰۃ، ییٚتہِ تہِ چھُ زکوٰۃ۔ ہُتہِ اوس صیام، ییٚتہِ اوس صیام۔ ہُتہِ اوس حج، ییٚتہِ اوس حج۔ یِتھَے پٲٹھۍ ہُتہِ اوس حلال، حرام، ییٚتہِ تہِ اوس حلال تہٕ حرام۔ یہِ گوٚو رَچھنا، گٔیا اَتھ وضاحت کِنہٕ نہٕ؟ ییٖتِس کالَس وۄنۍ ٲخری پیغمبر چھُ یِوان، حضرت صلی اللہ علیہ وسلم۔ تہٕ اَسہِ چھُ سارنٕے خۄداے سٕنٛدِ توحیٖد پتہٕ تمام پیغمبرن ایمان اَنُن، تِہنٛزن کِتابن ایمان اَنُن، تِہنٛدِس نبوتس ایمان اَنُن۔ مگر شریعت چھُ اَسہِ نافذ حضرت رسول خدا صلی اللہ علیہ وسلم۔ أسۍ چھِنہٕ تِہنٛدۍ، یعنی برونٛٹھ کنہِ اُمتی، یِم نہ ییٚلہِ پیغمبر آے، أسۍ چھِنہٕ تِہنٛدۍ اُمتی۔ أسۍ چھِ اُمتی حضرت رسول خدا صلی اللہ علیہ وسلم۔ توے چھُ ایمان پتہٕ تِمن حضرتن ہُنٛد فقہ اَسہِ شریعت گژھان نافذ۔ تِکیٛازِ پتہٕ بنان چھِ أسۍ مُسلمان۔ تہٕ یہِ کتھ ٲس مےٚ برونٛہہ وَنٕنۍ، وٕنکیٚس تہِ وَنہٕ بہٕ یہِ کتھ، مگر یہِ گژھِ نہٕ کینٛہہ پتھ یا برونٛہہ، مقصد گژھِ اَکُے جوہر میانہِ بیانُک۔ یِتھ پٲٹھۍ پیغمبر چھُ یِوان اِنسانَس سوزنہٕ، یۄس مےٚ آیہِ پَتہٕ گۄڈٕنِچ، یا ایُّہَا الناس، اے لوٗکو، اعبدوا اللہ۔ تَتہِ ما آو وَننہٕ یا ایُّہَا العرب، عرب ما آو وَننہٕ، عجم ما آو وَننہٕ، یورُک ما آو وَننہٕ، ہورُک ما آو وَننہٕ، تَتہِ آو اِنسان، یعنی پیغمبر یِوان اِنسانَس سوزنہٕ۔ اِنسانَس چھُ تبلیغ کَرُن پروردگارِ عالمَس۔ یِتھے پٲٹھۍ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم تہِ آیہِ اِنسانَس کُن سوزنہٕ۔ قل یا ایُّہَا الناس، وَنُکھ، یا نبی صلی اللہ علیہ وآلہ وسلم، انی رسول اللہ الیکم جمیعا، عالم انسانیتس دِ آلو، بہٕ چھُسو تۄہہِ سارنٕے کُن آمُت پیغمبر سوزنہٕ، سارنٕے پیغمبر۔ پتہٕ چھِ ہُمن پیغمبرن آے زٕ ردِ عمل برونٛٹھ کنہِ، اَڑیو مٲنۍ، اَڑیو کوٚر کُفر۔ آنحضرت صلی اللہ علیہ وآلہ وسلمس تہِ آے زٕ ردِ عمل، اَڑیو مٲنۍ تِم، اَڑیو کوٚر کُفر۔ یہِ چھُ پکان سلسلہٕ تا روزِ قیامت۔ الحمدللہ رب العالمین، أسۍ بنے مسلمان۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ گوٚو توحید، عدل تہٕ نبوت۔ گوٚو خراج عقیدت پیش۔ مےٚ چھُ زیادٕ عادت، بہٕ چھُس سیرت پران۔ قصہٕ خوٲنی چھَم نہٕ تگان تہِ چھَم نہٕ کینٛہہ۔ وۄنۍ اگر کرٕ ہا بہٕ تَمِچ کوٗشِش، بہٕ تہِ ہیٚچھِ ہا قصہٕ خوٲنی اَتھ۔ ییٚتہِ گژھِ ہے واہ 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 واہ، مےٚ تہِ گژھِ ہے، اَتھ ہسا گژھِ واہ واہ تہِ آسُن۔ مگر میٛانہِ مجلِس نہٕ کینٛہہ واہ واہ۔ یہِ چھُنہٕ واہ وٲہی مجلِس کینٛہہ۔ بہرحال، مےٚ ووٚن یہِ کیٛاہ سا ووٚن، وٕنیُک تام خۄدا کٔرِن قبوٗل۔ تُہُنٛد بِہُن کٔرِن قبوٗل۔ بوزُن قبوٗل۔ عملہِ ہُنٛد دِیِن توفیٖق۔ معرفتُک توفیٖق۔ دیٖندٲری ہُنٛد توفیٖق۔ عزادٲری تھاوٕنۍ برپا یِتھ پٲٹھۍ ٲس۔ سۄ عزادٲری ہمیشہِ یۄس امانت چھِ اَسہِ آمٕژ دِنہٕ، سۄ برپا تھاونُک دِ اَسہِ توفیٖق۔ وٲتۍ أسۍ نبوتس، وۄنۍ گٔے امامت۔ اتھ چھُ ژھۄٹہِ، اتھ چھُ وۄنۍ زیادٕ چھُنہٕ اَسہِ وَنُن۔ وۄنۍ گٔے ولایت۔ مےٚ چھُنہٕ زیادٕ بحثس منٛز گژھُن کِہیٖنۍ تہِ۔ حضرت امیر علیہ الصلوۃ والسلام سٕنٛدِس امامتس پٮ۪ٹھ چھُ گوٚمُت اعلان تَمے دۄہن، ییٚمہِ دۄہن جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم پننِس چچہِ بابہٕ حضرت ابو طالب علیہ الصلوۃ والسلام سٕنٛدِ گرِ پننِس خاندانس قریشن دیُتُن دعوت، یتھ ونان چھِ دعوت۔ ہن دارالدعوہ۔ تَتہِ کوٚرُکھ اِسلام پیش۔ تَتہِ کیٛاہ گوٚو، کیٛاہ گوٚو، چھُنہٕ وَنُن۔ مگر یُس آلو یورٕ گوٚو، دَپان ژھۄٹٮ۪ن لفظن منٛز، تُہۍ چھِو مےٚ مانان، ژھۄپہٕ گٔے۔ اکھ معصوٗم، معصوٗم۔ انا یا رسول اللہ، لبیک یا رسول اللہ، لبیک یا رسول اللہ، لبیک یا رسول اللہ۔ اَمہِ پتہٕ چھُ دَپان، ژٕ کیٛاہ چھُکھ میون خلیفہ؟ ژٕ چھُکھ میون جانشین۔ یہِ چھُ گۄڈے گوٚمُت۔ پتہٕ آو ملبہٕ ترٛاونہٕ، سۄ چھِ بیٛاکھ کَتھ، سۄ چھِ بیٛاکھ کَتھ۔ اَمیُک معنی کیٛاہ درٛاو پتہٕ؟ حضرت امیرن چھُنہٕ ایمان اوٚنمُت، سُہ اوس ہمیشہِ مومن، زامتُے مومن۔ ارشاد فرماوان، یہِ چھُ